السلام علیکم، آز بناوو أسۍ تلبیٖنہ پھیٖرِنۍ۔ یتھ پھیٖرنہِ منٛز چھِ یِوان وِشکہِ استعمال کرنہٕ۔ وِشکہِ چھِ ونان انگریزی پٲٹھۍ بارلی۔ یہِ پھیٖرِنۍ چھِ زیادٕ تر عربس منٛز یِوان بناونہٕ۔ واریاہ مزٕدار تہٕ بیٚیہِ واریاہ طاقتی پھیٖرِنۍ۔ پٔکِو کرو شروٗع۔ یتھ ڈبس منٛز چھُ مےٚ تھوٚمُت یہِ وِشکہِ۔ وِشکہِ چھُ مےٚ اوٚنمُت یوٗنٲنی دواخانہٕ پٮ۪ٹھ۔ یہِ بنیو تۄہہِ کُنہِ تہِ ڈپارٹمنٹل سٹورن منٛز یا پروفیشنل سٹورن منٛز، یا تُہۍ ہیٚکِو یہِ آن لاین تہِ اننٲیِتھ۔ یہِ وِشکہِ یعنی بارلی، یہِ چھُ واریاہ طاقتی آسان، تہٕ امہِ منٛز تُلۍ مےٚ زٕ ترٛےٚ چمچہٕ تہٕ یِم ترٛاوٕ بہٕ یتھ کترِوِس پیالس منٛز۔ یہِ وِشکہِ چھُ آسان یِہوٚے کٕنکہٕ ہیوٗ، تۄہہِ باسِوٕ کہِ یہِ چھُ یِہوٚے بیل توٚمُل ہیوٗ۔ تہٕ یتھ منٛز ترٛاوٕ بہٕ کینٛہہ مِکسٕڈ ڈرٛاے فرٛوٗٹ، یتھ منٛز زن مےٚ کاجوٗ، کِشمِش، بادام، یہِ ڈوٗنۍ گوجہِ اکھ زٕ تہٕ بیٚیہِ زِرِش پھٔلۍ زٕ ترٛےٚ۔ یِم ترٛاوٕ بہٕ ییٚتھۍ منٛزٕے تہٕ یتھ وِشکہِ تہٕ بیٚیہِ یِمن ڈرٛاے فرٛوٗٹن بناوو أسۍ پاوڈر۔ پاوڈر بناوو أسۍ یِمن مِکسر گرٛاینڈر استعمال کٔرِتھ۔ وٕچھِو حظ، یتھ کِژھ اصل پاوڈر بنے۔ یہِ پاوڈر ہٮ۪کو أسۍ یِکوَٹے بنٲیِتھ تہٕ پتہٕ تھاوو ڈبس منٛز جمع کٔرِتھ، تہٕ پتہٕ ییٚمہِ ساتہٕ اَسہِ استعمال آسہِ کرُن یا پھیٖرِنۍ آسہِ بناوٕنۍ، تہٕ أسۍ تُلو ییٚمہِ منٛز یہِ پاوڈر چمچہ چمچہ تہٕ کرو استعمال۔ بازرٕ چھِ ڈپارٹمنٹل سٹورن منٛز یہِ پاوڈر ریڈی میڈ تہِ بنان، مگر یِتھ کٔنۍ بناوُن چھِ زیادٕ اصل گژھان یہِ۔ وۄنۍ لاگو أسۍ پھیٖرِنۍ بناوٕنۍ۔ مےٚ تھوٚو گیسس پٮ۪ٹھ یہِ تٲو تہٕ اتھ منٛز ترٛاوٕ بہٕ یہِ دۄدٕ گِلاس اکھ۔ یہِ چھُ گاو دۄد۔ تہٕ ییٚتٮ۪ن ترٛاوٕ بہٕ یتھ یہِ سبٕز ٲلہٕ اکھ اوٗرۍ تہٕ انو أسۍ یتھ گرٛٮ۪کھ۔ یُتھُے یتھ گرٛٮ۪کھ یِیہِ، أسۍ کرو گیس لوٚت۔ تہٕ وۄنۍ ترٛاوو أسۍ یہِ تلبیٖنہ پاوڈر ییٚتھۍ منٛز۔ یِم ترٛاوو أسۍ یتھ زٕ چمچہٕ۔ سعودی عربیہس منٛز چھِ یتھ پھیٖرنہِ ونان تلبیٖنہ، تِکیازِ یہِ چھُ ییٚتھۍ بارلیس یعنی وِشکہِ بنان۔ تہٕ یہِ مُٹراوہون أسۍ وۄنۍ۔ یپٲرۍ چھِ اَسہِ گرِکٮ۪ن باقین بٲژن خٲطرٕ پھیٖرِنۍ تہِ تیار گژھان۔ یہِ چھِ دۄدس منٛز ترٛٲومٕژ مےٚ سوٗجۍ تہٕ سِویہِ تھوڑا چوٗرٕ کٔرِتھ، تہٕ اتھ چھِ پھیٖرِنۍ بنان۔ یپٲرۍ چھِ سون تلبیٖنہ پھیٖرِنۍ تہِ تیار گژھان۔ لٔتسٕے پٮ۪ٹھ مُٹراوہون أسۍ یہِ، تہٕ کینٛہہ مِنٹ گٔژھتٕے چھِ وۄنۍ یہِ تلبیٖنہ پھیٖرِنۍ تیار۔ تہٕ أسۍ کرو ییٚتٮ۪ن گیس بنٛد تہٕ یہِ والو أسۍ پتھر۔ یپٲرۍ چھِ اَسہِ سوٗجہِ پھیٖرِنۍ تہِ تیار، تہٕ یہِ چھِ أسۍ پھِران یِمن کولٮ۪ن منٛز، تہٕ تلبیٖنہ تہِ چھِ یپٲرۍ تیار، تہٕ یہِ تہِ پھِرہون أسۍ ییٚتھۍ کترِو پیالس منٛزٕے۔ وٕچھِو حظ، ماشاء اللہ، واریاہ اصل تلبیٖنہ بنیو اَسہِ یہِ۔ یہِ تلبیٖنہ چھُ صحتہٕ باپتھ واریاہ مُفیٖد۔ اتھ منٛز چھِ واریاہ نیوٗٹرینٹس آسان۔ تہٕ سٲنۍ ٹٲٹھۍ نبی حضرت محمد صلی اللہ علیہ وآلہ وسلم تہِ ٲسۍ یہِ تلبیٖنہ شوقہٕ سان کھٮ۪وان۔ اتھ منٛز چھِنہٕ أسۍ کھنٛڈ کران استعمال کینٛہہ، کھنٛڈٕ بدلہٕ ترٛوو مےٚ اتھ یہِ ماچھ چمچہٕ اکھ۔ ماچھِ سۭتۍ چھِ بنان یہِ موٚدُر تہٕ بیٚیہِ چھُ یہِ واریاہ طاقتی تہِ بنان۔ تہٕ یہِ رلاوہون أسۍ صحیح پٲٹھۍ تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ خشخاش پیوٗنٛت۔ خشخاش چھُ ییٚتٮ۪ن آپشنل، سجاونہٕ باپتھ ترٛاوو أسۍ یہِ، نتہٕ چھُنہٕ خشخاش ضروٗری یتھ ترٛاوُن کینٛہہ۔ تہٕ بیٚیہِ ترٛاوہوس یِم کھٔزرٕ کھنٛجہِ تہِ پٮ۪ٹھٕ تہٕ سجاوہون اَمے سۭتۍ۔ تہٕ تیار چھُ سون أزیُک تلبیٖنہ پھیٖرِنۍ یا وِشکہِ پھیٖرِنۍ، تہٕ یُس أسۍ بنٲیِتھ ہٮ۪کو تہٕ افطارس کھٮ۪تھ۔ تہٕ یہِ پاوڈر ہن تھاوو أسۍ بچٲیِتھ تہٕ اتھ بناوو أسۍ پتہٕ بیٚیہِ لٹہِ بیٛاکھ پھیٖرِنۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ تلبیٖنہ پھیٖرِنۍ پسنٛد آمٕژ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاء اللہ سمکھو بیٚیہِ جلدی۔ تُہۍ کٔرۍزیو میانہِ خٲطرٕ تہِ دُعا، پننہِ خٲطرٕ تہِ دُعا، تہٕ بِہِو رۄبس حوالہٕ۔